rahmatullahi wa barakatuh. Innal hamdalillah nahmaduhu wa nasta'inuhu wa nastaghfiruh wa na'udhu billahi min shururi anfusina wa sayyiati a'malina man yahdihillahu fala mudilla lah ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله سبحانه وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون وقال تعالى إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما رب ارحمهما كما ربياني صغيرا اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين اللهم إنا نسألك الهدى اللهم إنا نسألك الهدى والتقى والعفاف والغنى ربنا تقبل منا إنك أنت السميع العليم واجب الاحترام جرامي قدر محترم و مکرم مشتاق احمد ویری صاحب حفظہ اللہ صدر ضلع اسلام آباد و دیگر علماء و نظماء زی عزت محترم بزرگو سانیو ٹاٹھو عزیز نوجوان ابتدا سندر تمام قسمک حمد و ثنا بزرگی و برتری وحده لا شريك رب كائنات اسكن سزاوار يم وحده لا شريك رب كائنات انتو اساس
یت مسجد شریف اسندر پانون یک وٹے جمع کر اللہ تبارک و تعالی کرن تہن تے رب کرن سون سمن تے یت جائی پن دربار قبول. درود و سلام ہسن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمو یت امت استام یہ دین اسلام واتنو حمد و ثنا تو درود و سلام پت سری خوش قسمت کہ اس کر نماز مغرب یت مسجد شریف اندر ادا خفتن استام روز انتظار خفتن نماز ہوں یہ تم ایمان والن ہز نشانی یمن مومنن ہند فخر چھ رب کران پنن مقربین نزدیک بی چھ یتسی ہی جماعت اس اللہ تعالی زمین اس پر مقبول بناوا. تی مسلمان دی رب کائنات شرف عزت تکیاج مغرب نماز ادا کرتی چھ اس قرار کرت مسجد شریف سے اندر اللہ تعالی کرن تہن تے رب کرن سون سمن تے یت جائی پنن دربار قبول. کوشش کر بہ یہ سن محترم یت جائی موضوع منتخب کر گرچ میں ات موضوع متعلق اطلاع چھن مگر کوشش کرو کہ مسلمان سمجھ پنن مقام مسلمان سمجھ پنن زندگی زندگی پڑن چ تدبر کرنی ضرورت زندگی پڑن چ تفکر کرنی ضرورت یم چیت لمحات یت مسجد شریف اسندر یا یت دنیا اسندر گزاران چ تم سن لمحات گچ قبول کرن حضرت اللہ جل شانہ. آخرتک مناظر چ تم سی شخصس آسان یمس دنیا مزن اختتام صحیح گچ یمس دنیا مزن خاتمہ صحیح گو آخرتک یم تہ مناظر شریعت ذکر کر تم چ تم شخص سند خطر آسان اللہ تعالی بنائن تم ساری مقام سانی خطر آسان. کن چیز اختتام چھو تمچ اہمیت تھاوا انسان سن زندگی تھی اختتام اس پر اہمیت تھاوا یہ اگر کام بچو وری کس وریس محنت کران کوشش کران بگوچ اس ٹاپر آسن پور وادی بگوچ اس ہمیشہ روزن اعلی سطح اگر ام سندس محنتس مزور میل اگر امس مقبولیت میل سو میل امس تیلی یل امس رزلٹ تی صحیح نے نچوار یا بچ تم یم بچ انتہائی زیادہ محنت چھ کران مگر رزلٹ چن صحیح نے آرام تم چھ تصور یوان فیل ہی کر کلاس ورک ساری کمپلیٹ ہوم ورک تہ کمپلیٹ محنت تہ کمپلیٹ مگر رزلٹ چھ زیرو اعتبار چھ رزلٹس اعتبار چھ اختتامس پہ توئی چھ خوش نصیب سوئی انسان یمس خاتم روت آس. صحیح حدیث مبارک اندر سنن ترمذی ابواب القدر عند رسول اللہ صلی اللہ علیہ وسلم ات اندر چھ حدیث حدیث و حضرت انس بن مالک رضی اللہ تعالی عنہ کرن روایت کہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اذا اراد اللہ بعبد خیرا یلی اللہ تبارک و تعالی پنس بند سیتن چھ خیر ویسا یلی اللہ سبحانہ و تعالی پنس بند سیتن چھ رتر ویسا استعمله رب چھ امس استعمال صحیح کرا ام سن زندگی اون پرت اک لمحہ جو صحیح طریقہ سندر استعمال گسا. فقیل کیف یستعملہ یا رسول اللہ صلی اللہ علیہ وسلم پرسن آو یہ رب سن استعمال کرن بندس امچ کیفیت کیا
جواب دیت رسول اللہ صلی اللہ علیہ وسلم استعمال اللہ تعالیٰ سن رت کرن گو یہی یوفقہ لعمل صالح قبل الموت موت برون چھے میں سے رب دیوان توفیق صالح عمل رتن عمل گویا امسن اختتام چھو صحیح گسا اگر موت برونٹ میں کان صحیح عمل گئی اگر موت برونٹ میں کان رت عمل گئی تت عمل مطابق چھو میں آخرت ایک مناظر تہاوان حضرت اللہ جل شانہ جل ذکر توئی چھو ضرورت سانے عزیزو توئی چھو ضرورت سانے شفیقو کہ اش پن زندگی تی رس بناون اش پن اخروی زندگی تی رس بناون کوشش کرن بیگس بالخصوص سون خاتمہ گسن رت اس کیا چھ ونان مائتس کریو تلقین مائتس چھ تلقین کرن سنن ترمذی اس اندر چھ حدیث لقنوا موتاکم بلا الہ الا اللہ مائتس گس روح نیر میں بس روح قبض گسنی بس یہ تلقین آسن جاری لا الہ الا اللہ اتی الفاظ چھ مائتس بتکن دوہراو اکثر چھ اشکال تم چھ مائتس بتکن پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یل کہ زن فرمان چھ صحیح یہ کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم لقنوا موتاکم بلا الہ الا اللہ اتوی چھ مائتس بتکن تلقین کر اگر کوچ شخصس مرن وزن لا الہ الا اللہ خود امسن اختتام چھ واریا احسن امسن اختتام چھ واریا روح اللہ تعالیٰ کرن یم جماعت اختتام تو صحیح طورت انشاءاللہ امچ اہمیت کیا چھ کہ انسان سن زندگی ہوند اختتام انسان سن زندگی چھ پرزنان یوان آخری کامی اسے سہل بن سعدن کور بیان رضی اللہ تعالیٰ عنہ کہ نبی اکرم صلی اللہ علیہ وسلم فرمو حدیث تو اکثر بوزا انما الاعمال بالنیات صحیح بخاری کتاب دل وحی اسمس مگر حدیث انما الاعمال بالخواتیم تمام اعمال ہم دار و مدار چو خاتم سے تمام عمل ہم دار و مدار چو اختتام سے یوت اختتام شروعات چس قیامت کی دو تاتی پٹ آخرت کی مناظر آسن تم سے صحیح تو رت یمس اختتام صحیح گئے اللہ بچوئی اگر کان شخص یم دنیا دراو برا حرکت کران کران امسن خاتم چون صحیح کن اگر کان شخص یم دنیا دراو نفاق اس پیٹ امسن خاتم چون صحیح کن اگر کان شخص یم دنیا دراو اپوز ونان ونان امسن خاتم چون صحیح کن اگر کان شخص یم دنیا دراو برائی کران کران امسن خاتم چون صحیح کن اگر کان شخص یم دنیا دراو حسد بگز ہے امسن خاتم چون صحیح گویا اچ پن اختتام سوچن بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم فرموک انما الاعمال بالخواتیم تمام اعمال ہن دار مدار چو خاتم سی جنت جہنم زیوت الم نجعل له عینین ولسانا وشفتین وهدیناه النجدین اللہ تعالیٰ ان چی من بندن زوات دسمس اک چو جنت بیاک چو جہنم استعمال کر پانے چکت وچ پڑن چی پک سکر دنیا اسمز روزت استعمال سکت وچ پڑن روزخ تشی جنت ضرورت تن تشی جہنم ضرورت حسن خاتمو اختتام ایک اسباب گوڑنک سبب یمس خاتم روت گس گوڑنک سبب چو تمس تمس گس آخ ایمان آسن کامل بے گس تمس عقید آسن صحیح اگس ایمان آسن مکمل بے گس عقید آسن صحیح اگر کنش ایمان مکمل اوس عقید اسم دوس اس بگاڑ تم سن اختتام چن صحیح تم سن اختتام چن صحیح اکثر چھو تی بوزان عمل قبول گستس مدن تز شرط عمل قبول گستس مدن تز شرط حقیقت اس مدن چھ عمل قبول گستس مدن تر شرط ونسام اسیز بوزان یہ نماز پر یہ گچم تل قبول یل زشارت آس اخ الاخلاص یل بو پنن نماز مزن مخلص آس میں اسن ریا کے میں اسن غفلت کے
مچو واریان نماز گزارن ربن فرمومت فویل للمصلین الذين هم عن صلاتهم ساهون تم لوک آسن بے خبر پنو نماز گڈنچ شرط عمل قبول گسم سو اخلاص دویم دویم چھ المتابعه طریق گسی آسن نماز چسوی یس طریق ات امت جت محمد رسول اللہ صلی اللہ علیہ وسلم تریم زنا عمل قبول گسن خطر شرط سچ ایمان اگر کام مخلص ہو کنس اس طریق تے برابر مگر ایمان اوسس نہ کہ ام سنس عمل تے چھ زائی بے چھ سواب اگر میں زندگی مزن اختتام صحیح آسن ضرورت اگس میں ایمان آسن کامل بے گس میں عقید آسن صحیح حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو ام سی شخص اس متعلق ادخلہ اللہ الجنہ علی ما کان من العمل اللہ تعالیٰ کر امس پنی عمل مطابق جنت اس مدن دخل صحیح بخاری کتاب احادیث الانبیاء اور اتے بڑن تم شخص چو رب بچاوان جہنم کے نار نش یس ام شرک نش پاک تو منزاز یو شرک نش دور آس تم اس پرن چو نار کرمت حرام بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری کتاب الصلاۃ گویا گوڈن چ نشانی تو گوڈن سبب سانی زندگی ہند اختتام آسنک احسن طریقس پر ایمان کامل بے گچ آس عقید صحیح میں چھ شاید اوتر وبزن مثال دسمس بغیر کن اختلاف بغیر کن لڑائی دین چھ مسلمانس رٹن تہ تتی سمجھن تہ تتی یت دین دیت محمد رسول اللہ صلی اللہ علیہ وسلم اختلافات ساری گسن ختم اچھ پانون ساری کنی اچھو سارنی رشتہ پانوی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم حقیقت اسندر یہ اختلاف یہ بگاڑ یہ انتشار یہ چھو زیادہ پاہم یتی کا سندر نبر چن کان نبر اگر کان تی مسلمان سمکی کان پانون کوشر بو یاسس تیمی سیکن چھ ہم آہنگی سان رت رسان تو پیار سان پیش شوا یتی کس واری آسان یمزان حج کرنی گسان اس عمرہ کرنی گسان اس یل تی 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 من ستن ملاقات گسان اس زہ چون مینی زیمز بون پانن یا یم میسیتن کلیگ سس یم میسیتن باقی سٹوڈنٹ سس زہ چون سانی زیمز درامت کنسی پردس ون سب آیا کچک روزان ون سب آیا چکت جماعت سس چک پکا نا اچو یہ یاد انما المؤمنون سری اس محبت سان پکان سری اس پیار سان پکان سری اس ملن سری سان پکان تمن مسجد نبوی اس من اچن آشا تمن جبل احد اس پر گچن آشا تمن مسجد قبا گچن آشا تمن خندقس پر گچن آشا یک وٹ اس پکان اللہ تعالی دین اس تے یت تتے پر یک وٹ روز نو توفیق مگر دین سمجھو دین کرو سمجھنے کوشش بغیر اختلاف میں اس کی پنن رفیق ونن دپن یس مثال اوتر وب جن اس من گئی اس اس گسو مثال بہترن فکر مثال چ سوئی یہ سمجھاؤن خطر مثال یہ سمجھاؤن خطر مثال استاد سری تھو دھیان دین اصل مز چھو کیا کتو چھ چت میں اختلاف گسا کتو چھ چت میں بگاڑ پید گسا اصل مزن ام ساتن دین وچان چھ دین چھ سوئی یس دین ان محمد رسول اللہ احادیث چھ تمئی فرمان چھ تمئی یم درائی زبانی مبارک مز محمد رسول اللہ صلی اللہ علیہ وسلم شخص شو استاد شو کلاس مزن اچت بچن پرناوا تو مین تو میں وکنس بچس استاد تو ساری شو شاگرد یہ مین کت یس بتائی واضح چس یسان کرن یہ کم سمجھن زیاد یم گر آسن کن یم یتی آسن یم یتی آسن بہ استاد ساو کلاس مز بوڑھ ہن چ بت کن ون چ شاگردن سٹوڈنٹن کرن تعلیم یل استاد کلاس اندر چاو استاد چ بورس پڑن یمن دین ہچناوا استاد چ بورس پڑن بناوا شکل اخ بمونی چ بناوا ات شکل کیمی چا یہ چ ات شکل بناوا بورس سوری تفصیل یس اتس متعلق چ یہ چ استاد کران کمن بتکن ذکر گویا ات تام اوس شاگردن پئی اتس مزن چ پانچ انگج اتس مزن چ پندہ گنڈ اتس مزن چ یتا رگ اتس مزن چ یوتا خون سرکولیٹ گسان اتس مزن چ یم یم کوالٹیز ات تام اوس شاگردن پائی کہ ات تام کمس اوس پائی استاد سی
وان لوگ یہ پائے کمن شاگردن سمجھے زیو وان لوگ یہ شاگردن تے پائے وقت چو واتان چھٹی گئی ات کلاسس استاد صاحب تے دراو تے سٹوڈنٹ تے درائے مگر یہ بورڈ مٹو نہ کنسے بورڈ مٹو نہ کنسے یلی دویم جماعت ات کلاس منزن چائے دویم جماعت چائے ات کلاس یمو کیا وچ بورڈس پٹ یمو وچ بورڈس پٹن ات بنائے یتھے مو بورڈس پٹن ات وچ بنائے تم چ پننی جائے و کران اجتہاد اجتہاد درواز چھ قیامت کے صبح تام یل اگر کان فرد چھ دپان اجتہاد درواز کرو بند سو چھ تیل خیانت کران شریعت اجتہاد درواز چھ قیامت کے صبح تام یل یہ جماعت چائے یم چھ کران اجتہاد یہ چھ مصدر اخ یہ اجتہاد کران پن پنی جائے سوچان استادن کیا چھ بنومت بورڈس پٹن ات یمو نیو پنی جائے ڈیسیجن دوبک استادن بنو بورڈس پٹن ات امے موجود شاید چھ اسمت بچ کران کلاس مدن شور استادن چھ نہ کھن مت سب کریو ساری نہ تو لایو بہ یمے ات سے یہون سمجھن چھا یمن نزدیک صحیح کن غلط یمن نزدیک چھ یہون سمجھن صحیح ژور بج گئی چھٹی یہ جماعت تہ درائے بیک دہ آئی بیاکھ جماعت بورڈس پٹن چھ ات بنت تمو کور پنہ طریقہ اشتہار تمو کر پنہ طریقہ سمجھنے چ کوشش دوبک شاید چھ اوسمت یم ات ستن سٹوڈنٹن اشارہ کران استاد تہن سمجھن چھا تمن نزدیک صحیح کن غلط صحیح مگر بہ پرسا تہی امہ اصل امہ اتچ اصل حقیقت کمن نش یس گڈنیت استاد اس بیم گڈنیت شاگرد اس وان بوجو تہ یس یہ ات چھو یہ چھ اسلام کیا حظ چھ یہ چھ اسلام امہ اسلام شارح امہ اسلام شرح کرن وول اس استاد محمد رسول اللہ شک ما چھ کہین یمن بت کنت پیغمبر رحمت شرح کور علیہ الصلوۃ والسلام تم کم اس صحابہ او تام چھن کہن تہ شک سون دعوت چھ دین رسد اتو چیز صاف و شفاف دی تمام اختلافات گسنے ختم سرٹ کتاب و سنت بیرٹ منحج سلف چون اختتام گسرت انشاءاللہ پت ساوز بو میں سمجھ پننے طریق پت سا میں بیاد بوئی تیم سمجھ پننے طریق پت سا میں بیاد بوئی تیم سمجھ پننے طریق دین اس کر مختلف تعویلات نتیجتاً اس گئے اختلاف شکار اس بنائیں پانوین نمت ماز رب کائنات اس دین پانوین مایت محبت رب کائنات دین دین اس صحیح طریقس پر سمجھو توفیق گویا اگر کنس اختتام آسن ضرورت تم شو اک اگست تمس ایمان آسن کامل بے گست تمس عقید آسن صحیح سر سے جماعت اس کرنو عطا رب کائنات دویم سگو مسلمان اس گس آسن پزر مسلمان گس آسن صاف و شفاف اگر ام سن زندگی ہوند اختتام چی ویسان جو روت آسو پزر زندگی ہوند اختتام گو روت اکی صحابی سبحان اللہ تمام صحابی چی زندگی ہوند اختتام روت مگر اک صحابی یم ام ساتن کوشش کر ام ساتن کرن کوشش اختتام گو سروت اکی صحابی چی ناو اسیرم و اسیرم کان من الکفار سوز کفرن سید پکان یتھے غزوہ احدس نش وت جبل احدس نزدیک ات وچن صحابہ کرام ہن جماعت مزباگ وچن محمد رسول اللہ یو جابر اچھا یو جاب پکنا مگر یمس روب ہدایت دی تمس کرنے گمراہ من یہدہ اللہ فلا مضل له تمس کرنے گمراہ کر ربن دتنا ہدایت و توفیق یہ چھ کافرن سچ ون چھ ام اسلام کرمت قبول نہ اس کی زندگی میں نماز کہیں نہ اس کی زندگی میں صیام کہیں نہ اس کی زندگی میں زکات کہیں نہ اس کی زندگی میں حج کہیں نہ اس کی زندگی میں اخلاق کہیں نہ اس کی زندگی میں کردار کہیں مگر توفیق دتنا ہدایت رب کائنات استچ نہیں ونان رب اچھی گناہ سیتن ولت اچھی اترو سیتن ولت اچھی عبد سیتن تی ولت اچھی وار یا زیادہ نقائص رب مگر چچک منزہ تپا چچک سانن ابن وچھان مگر ابن سانن کر پردہ اے اللہ سن گناہ تو ساو خطا کرما یہ صحابی آو یہ شخص ایمون پیغمبر کریم صلی اللہ علیہ وسلم دوست میں ہو چھ دل ونا بت لڑا تہ دے طرف وان کیا دی اس روب تیل وان دی سا ہدایت
أمۍ سُنٛد پیغمبر کریم صلی اللہ علیہ وسلم ژےٚ چھُے تیٚلہِ دٲخل اسلام گژھُن، گۄڈٕ کر غسل اور امہِ پتہٕ پر کلمہٕ اشہدُ ان لا الہ الا اللہ و اشہدُ ان محمدن عبدہ و رسولہ. کلمہٕ پوٚرُن، صحابہ کرامن سۭتۍ کٔرٕن شرکت، غزوہ احد چھُ چلان، کینٛہہ کالٕے گوٚو منٛز أمِس شخصس کُن نظر ترٲوِتھ چھِ سٲری پران انا للہ و انا الیہ راجعون. زندگی منٛز کیاہ اوس، کۄس عملہ ٲس أمِس؟ کلس مےٚ ؤنِو، أمِس اوس نہٕ کِہینۍ، مگر رۄبِ کایناتن کوٚر بیان أمِس صحابیس مُتعلق تہِ، اُسیرمس مُتعلق، فرمُکھ رضی اللہ عنہم و رضوا، رۄب چھُ أمِس تہِ رٲز، یہِ چھُ رۄبس رٲز. أمۍ سُنٛد خٲتمہٕ گوٚوا رُت کِنہٕ غلط گوٚو؟ أمۍ سُنٛد خٲتمہٕ اوس واریاہ زیادٕ اصل، أمۍ سُنٛد خٲتمہٕ اوس واریاہ زیادٕ اصل. اور یِتھے پٲٹھۍ چھُ صحابی ییٚمِس ناو چھُ عمر بن جموح رضی اللہ تعالیٰ عنہ، یہِ اوس، أمِس ٲس اکھ زنٛگ کمزور، یہِ اوس اکہِ زنٛگہِ نوتوان کٲشِر پٲٹھۍ. ییٚلہِ یہِ صحابی آو درخدمت محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر کریم صلی اللہ علیہ وسلم چھُ صحابہ کرامن ووٚنمُت کُس چھُ تۄہہِ منٛز تیار غزوہ احدس منٛز چھُ لڑنہٕ خٲطرٕ گژھُن، غزوہ احدس منٛز چھُ کوٗشِش کرنہٕ خٲطرٕ گژھُن. یہِ صحابی آو پیغمبر کریمن نِش علیہ الصلوۃ والسلام، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، ارأیت ان قاتلت فی سبیل اللہ، تہنٛز کیاہ راے چھِ اگر بہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز ییٚمہِ دُنیا نیرٕ، تہنٛز کیاہ راے؟ زنٛگ چھِ مےٚ کمزور، حتی اقتل، ییٖتِس کالَس بہٕ ییٚمہِ دُنیا نیرٕ تیٖتِس کالَس روزٕ بہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، امشی برجلی ہادہی صحیحتن فی الجنہ، کیاہ جنتس منٛز تہِ آسیا مےٚ یہِ زنٛگ کمزورٕے یا رسول اللہ صلی اللہ علیہ وسلم؟ اختتام وٕچھ کیاہ چھُ رُت، پیغمبر کریم صلی اللہ علیہ وسلم دیُت نہٕ جوابٕے. اہن حظ یُس کمزور آسہِ تٔمِس دَپو وَلہٕ مسجد کال دوٚیمِس پورَس پٮ۪ٹھ سیرِ، أسۍ چھِنہٕ تٔمِس وَننٕے، أسۍ چھِ دَپان یہِ چھُ کمزور، مگر أمِس کمزورَس تہِ دی نعمُل بدل کَتہِ رۄب؟ جنتَس اَندَر. أمۍ سُنٛد اختتام چھُ صحیح تہٕ رُت. فرماوَن وُنہِ دیُت نہٕ أمِس جوابٕے پیغمبر کریم علیہ الصلوۃ والسلام. کینٛہہ کالٕے گوٚو منٛز تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس صحابِس کُن ترٛٲوٕن نظر، ییٚمِس صحابِس ناو چھُ عمر بن جموح، یہِ چھُ آمُت کٲفرن ہٕنٛدِ طرفہٕ شِکار کرنہٕ اور أمِس چھِ سٲری پران انا للہ و انا الیہ، اللہ تعالیٰ ہن سوٗز جبریٖل علیہ السلام، جبریٖل علیہ السلامن کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ صحابین سُہ اوٚتانۍ سوال پرژھیووُے مےٚ چھِ اکھ زنٛگ کمزور، جنتس منٛز آسیا مےٚ یہِ کمزورٕے کِنہٕ بہٕ آسہٕ صحیح؟ یِمن دِیو تُہۍ جواب. پیغمبر کریم صلی اللہ علیہ وسلم فرمو صحابن، فرمُکھ کانی اندرو الی کا تمشی بے رجلی کا حادی صحیح حتن فل جنت، زن تہِ آو مےٚ یی ہاونہٕ جنتس منٛز چھُنہٕ یہِ نوتوان وۄنۍ، جنتس منٛز چھُ یہِ سیوٚد تہٕ صاف تہٕ کلیر پکاو. أمۍ سُنٛد اختتام گوٚوا رُت کِنہٕ غلط گوٚو؟ سون خٲتمہٕ گژھِ گژھُن رُت، سون اختتام گژھِ آسُن اصل، تِکیازِ تمام اعمالن ہُنٛد دار مدار چھُ اختتامسٕے. ذِکرِ الٰہی، یہِ چھُے حُسنہِ خاتِمُک سبب اگر ژٕ ذِکِر کران کران درٛاو. پٔتمہِ لَٹٮ۪ن درٛاو اکھ قاری صٲب، سُہ اوس قۄران پران، قۄران پرنس دورانٕے گٔے تٔمِس سُہ کیفیت، اڈووتٕے چھُ سُہ واتناوان، گاڑِ منٛز بریوکھٕے یوت، قۄران پران پران درٛاو ییٚمہِ دُنیا، خٲتمہٕ چھا رُت کِنہٕ غلط چھُ؟ اور قیامت کہِ دۄہ یُتھُے شروعات گژھِ اَتی پٮ۪ٹھ گژھِ ییٚتہِ پٮ۪ٹھ اختتام گوٚو، تٔمِس صحابِس مُتعلق کیاہ فرمووُکھ یُس احرام کِس حالتسٕے منٛز ییٚمہِ دُنیا درٛاو، احرام اوسُس لٲگتھٕے. پیغمبر کریم صلی اللہ علیہ وسلم فرمو أمِس صحابِس مُتعلق، أمِس شخصس مُتعلق فرمو قیامت کہِ دۄہ یُتھُے یہِ کھڑا گژھِ أمۍ سٕنٛدِ زیٚیہِ پٮ۪ٹھ آسہِ تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک. اگر ژےٚ ٲخرتٕکۍ مناظر آسان ضروٗرت چھُے، پنُن خٲتمہٕ کر سہل تہٕ آسان بناونٕچ کوٗشِش، پنُن خٲتمہٕ کر احسن بناونٕچ کوٗشِش، اللہ تعالیٰ دی تۄہہِ تہِ کامیٲبی انشاء اللہ، رۄب کر اسہِ تہِ کامیاب و کامران. سبب کُس چھُ بیاکھ ییٚمہِ سۭتۍ سون خٲتمہٕ رُت گژھِ؟ سُہ گوٚو کہِ أسۍ پاوو موت یاد. چھا کٲنٛسہِ موت اگر یاد آسہِ غلط گژھِ نہٕ کٲنٛسہِ، کُنہِ جایہِ گژھِ نہٕ غلط اگر کٲنٛسہِ یاد آسہِ کیاہ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، فرمُکھ اکثروا ذکر حازم اللذات، اگر لذتن کانٛہہ ختم کران چھُ سُہ کیاہ چھُ؟ سُہ چھُ موتٕچ یاد، موتٕچ یاد. اگر لذتن کانٛہہ ختم کران چھُ سُہ چھُ بس موت، موت کر یاد، خٲتمہٕ گژھی احسن تہٕ رُت، خٲتمہٕ چون گژھِ واریاہ زیادٕ بہتر اگر موت ژےٚ یاد ٲسۍ. تَوَے کیازِ کوٚر بیان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ،
فرموك اذا امسيت فلا تنتظر الصباح يلت شامس يلت شام كرك صبح كرزن سے انتظار کیا يل شام كرك صبح كرزن انتظار واذا اصبحت فلا تنتظر المساء يلت صبح وتك شامس پرزن تكاز پيشن کر آس ربن سون اجل كرمن مقرر يچ مزن يران بز چكرس اكوي چ واپس يوان اكچن واپس يوا يچ موت كل نفس ذائقة الموت سوال چ موت پت زندگی سوال چ موت پت زندگی ژے چھ یم دوہ میلان بس ان خاطر چ کرک تیاری اخرت کے خاطر عبداللہ ابن مسعود ان کور بیان رضی اللہ تعالی عنہ فرم ما ندمت علی شی زان گوست بو شرم گوساز عبداللہ ابن مسعود فرماون زان گوست شرمن سوائے اکیدو یم دم صبح آفتاب کھوت شامس لوسیوم تتو یت صبح کھوت دوس کرم نہ کہ عمل رمضان ہورر تم دا چس انتہائی زیادہ شرمن گن میں ان تو تو عبداللہ ابن مسعود کچھ محنت اس دل کرا يقول سوي عبد الله بن مسعود رضي الله تعالى يم تمي بيجي بيسي او مدد كارون محمد رسول الله صلى الله عليه وسلم يلي پیغمبر کریم عليه الصلاة والسلام ان خانه قابس مز اونت سنس اوجدی پشت مبارکس پتر آئے اونت سنس اوجدی اوجدی ہند خون اوجدی ہند آب اوجدی ہند گندگی سری اس پشت مبارک پٹ پکا محمد رسول الله عبداللہ بن مسعود ان کلیاو ذکر بکر ہم مدد پیغمبر رحمت علیہ الصلوۃ والسلام مگر بوس کمزور بوس کمزور مگر کوری گون برداشت کی فاطمہ تو زہرا ائی جلدی جلدی رضی اللہ تعالی عنہا اونٹ سن اوج دیوان بن عبداللہ بن مسعود جو حدیث مدن ذکر کران دپا مترو نظر پیغمبر کریم ان کن علیہ الصلوۃ والسلام تمو حساب ایک ساتن پن پشت مبارک تھوک تولن مگر اونٹ سن اس ڈمبس تو اونٹ سن جو اوج دیوس یوت وزن پشت مبارک اس نے واش نیران کیا مگر یہ فاطمہ نے بون وج واش کر پشت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ام ساتن کیا چھ پیغمبر کریم صلی اللہ علیہ وسلم ستن شخصن چھ بد دعا کرمت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی بچائیں اس ستن شخصن چھ بد دعا کرمت پیغمبر کریم علیہ الصلوۃ والسلام اخ چھ اللهم علیک بقریش وعلیک بابی جہل قریش است بد دعا ابو جہل است بد دعا عتبہ است بد دعا شیبہ است بد دعا شن شخصن ہن ذکر کر عبد الله بن مسعود حدیث امانت داری وچ یل ستم ذکر کرن اس عبد الله بن مسعود ہن امانت داری سان دپن مے بو ستم کس اس مگر مے گو مشتی بشریت چھ ہئی امانت داری چھ ہئی ہن تہ مگے چن احادیث پرن بیت کن ہن تہ مگے چن احادیث ونن بیت کن حدیثن ستن گس امانت داری ہن خیال تہ اس عبد الله بن مسعود ہن رضی اللہ تعالی عنہ دپن مے اس ستم بوز مے مگر مے رود نہ ذہنس مز کہین توي دبن لم احفظ مشن يادي مشن يادي ستم قصوص او تماما كرك بدعا پیغمبر كريم عليه الصلاه والسلام او ون مك انسان چ پن زندگی ان اختتام بناون احسن تو رت انسان چ پن زندگی بناون شو تو صاف الله تعالى جي تحت کامیابی ان شاء الله رب کر است کامیاب نت چ موت پتن زندگی سوچ کٹ قبر قبر بکر و رلاو نچ کوشش قبر ہند عذاب حق چت نہ حق یمن قبر ہند عذاب حق چ سمجھان تہندس ایمان است عقید است متن چ خلل تہ بگاو اور یہ چ اک فرق موجود اس مس یس یہ چ دپان موت تو مکلیو اچن کی نہ چ حساب نہ چ کتاب نہ چ قبر تہ نہ چ جہنم نہ چ جنت تہ نہ چ پولیس رات نہ چ کہن قبر ہند عذاب چ برحق پیغمبر کریم علیہ الصلوۃ والسلام فرمو فرمو قبر ہند صرف اگر دنیا اس متن شاہ ترا یہ جواب دین کہن اللہ تعالیٰ بچوئن کس سوال گسن قبر مس ثور سوال گسن قبر مس قبر مس گسن ثور سوال یچ انسانس یی پائی باچس کران یتا بڑ کتاب زبانی یا بچس آئی ایس کے ایس گریجویشن ٹی ڈی سی پی یو سی میٹرک یتا کتاب چس بو پران میں نیرنا یمن ثورن سوالن جواب سوال کیا شو من ربک ما دینک من نبیک بیاک شو من عین تعلمت او عرفت چکت ہچو تو چکت جون تی من سوالن ہم جواب سوال چھو اگر یمن چورن سوال لکتس بچس ونو یمن دی جواب یاد کرت اگر کال ونوس پگاہ سمس یاد مگر قبر مزن دی سوئی شخص جواب یمس توفیق دی حضرت اللہ توئی گشن قیامت کی دو پنیو عملو سدن کہن جنتس یاد تھے جو پنیو عملو سدن گشن قیامت کی دو کہن تی جنتس مگر سو یمس اللہ تعالی پنس رحمت اسن درجائی دی
پیغمبر کریم صلی اللہ علیہ وسلم پرسنہ تو ہیتے نظر کہیں یا رسول اللہ صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم فرما ولا انا بتگس نہ کہیں جنت اس مگر یہ تس کالس میں پنس رحمت اس اندر والے حضرت اللہ جل شانہ جل ذکر قبر ہوت عذاب جو حق برحق ان خاطر چ مسلمان اس پن زندگی ہوں اختتام بناون آسان نتا اس میون عزیزا کان شام اس اس کمرس مزن آسان ہیڈ فون اسم کانن مزن ترومت اور ام پتن آسی جوون تو چھکر بوزان پتا آسم ریکارڈ بوزان پتا آسی ناچ نغم بوزان اگر رات سی مزن ام سنز وفات گئی اختتام گو اصل کن خراب گو اختتام چھ خراب مکر بروس اس کرے واری لٹن ڈرائیورن تہ گزارش اس کرے واری لٹن دکاندارن تہ گزارش مت اس تو تی دکانن پٹھن یم گیون وان بناون کے مت اس تو دکانن پٹھن یم ریکارڈ سسٹم لاگن کے یت کرے ایک نصیحت اکس ڈرائیورس بس ہے مسالہ آگے اچھی نی اجازت گم دیوا محمد رسول اللہ صلی اللہ علیہ وسلم میں باسن اصری گوس بند کر خاندرن پٹن یم کیمرا والی آسان اکسی ون پنن کیمرا کر صحیح استعمال کر دین چ کام خطر وقف یہ کیمرا اگر چانی کیمرا ذریعہ دین پھولیو چت کری برکت رب تمن تہ کر برکت رب یم چانی کیمرا ذریعہ دین بوزن سو چھ تم ساتن وعدہ کران تات مجلس من دپن یہ چھ آخری میون پروگرام ام پتن میون کیمرا گچھ وقف خالی دین اسلام کے خط ہدایت کمس اچھ ہدایت چھ رب کائنات اس لیے چھ سری آز یت مجمس من جمع سپد مت اس بناو پنن اختتام پنن ختم بناو اس احسن اللہ تعالیٰ دی تہ تہ کامیابی رب کر اس تہ کامیاب و کامران بیس چھ اس ضرورت پنن ختم رت بناونس سہ گو استقامت استقامت چھ اس مسلمانن تھا ان الذين قالوا ربنا الله ثم استقاموا یلتقا شخص یون میون ایمان ایمان اس پٹن روز مستقیم کار بند روز ژٕ چھکھ فجر پران تہ پتہ چھکھ نہ ژٕ ظہر پرانی ژٕ چھکھ دیگر پران شام تہ خفتن چھنہ کنے ژٕ چھکھ خفتن پران تہ فجر چھنہ چانہ ڈکشنری منز کنے یہ گئی نہ استقامت یہ گئی نہ استقامت اگر ژٕ دیندار چھکھ امیک معنی چھ یہی خوشی ایس نہیں یا غم ایس نہیں دین اس پٹن روز مستقیم یلی غم آس تیل گو وائے خدائے یلی پریشانی آس وائے میانی رب یلی فکر آس تو مصیبت آس یلی بیمار آس تیل گو وائے رب شفا دے یلی خوشی آس تیل چن رب کنے یلی مسرت شادمانی آس تیل چن رب کنے ان الذین قالوا ربنا اللہ ثم استقاموا استقامت کر صحابو سانی ماجی کوری ماسن بوزان اکثر سانی وائزین سانی خطبہ سانی علماء یم چھ ہمیشہ سن صحابہ کرامن مثال دیوا مردن مگر مستوراتن تہ چھ استقامت اشد ضرورت استقامت کر اچ یمس ناو چھ اسماء بنت ابی بکر رضی اللہ تعالی اسماء بنت ابی بکر رضی اللہ تعالی عنہا اسماء بنت ابی بکر یہ گئی سوئی کور ابو بکر صدیق سن رضی اللہ تعالی عنہ سن یم اسماء بنت ابی بکرن ابو بکر صدیق اس پنی گھر سوری دیت سوری دیت بس تم ساتن اس پیاران صحابہ سون گھر انا تشریف محمد رسول اللہ یلی ہجرت اک آرڈر ووت وان چھ مکہ پیٹ مدینہ کرن ہجرت دبن سوری سوری ان تشریف حضرت محمد رسول اللہ ادب سان دستک دیت اک اندر اسن خطر چھا اجازت یتھی اندر چائی وان چھو بہری کرن گنڈ اسما بنت ابی بکرس کیا چھو نا ذات و نتاقین پنن کمر بند یوس یہ چوٹ اسما بنت ابی بکرن اور ام پتن چھ آت بہری گنڈ کرن رضی اللہ تعالی عنہ یہ اسما تا ام سنز استقامت وچ یتھی گار سورس مدن زشا کس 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 گار سورس مدن ز کس کس آکوس محمد رسول اللہ بے اس ابو بکر رضی اللہ تعالی عنہ اسما بنت ابی بکر سے نشاو ابو جہل دمن مول کچھی باپ صاحب کچھی بے کچھی پیغمبر کریم علیہ الصلوۃ والسلام یہ میں کہہ رہا ہوں پیغمبر کریم صلی اللہ علیہ وسلم بے کچھی محمد علیہ الصلوۃ والسلام اسما بنت ابی بکر سے استقامت وچ اسما بنت ابی بکر چھ پائی تم کچھ گار سورس من مگر ابو جہل سون نہ کہ ابو جہل سون نہ کہ ابو جہل چھو چپا تلان اسما بنت ابی بکر سو بتس تراوا اسما بنت ابی بکر چھ نشان تران کات بتس اور اس بالی چھ آسان سچ ویس پیوا
یُتھُے دوٚیمہِ دۄہ یہِ گارِ ثورَس منٛز کھٔژ اَتہِ وٕچھنَس پیغمبر کریٖم علیہ الصلوٰۃ والسلام تہٕ بیٚیہِ ابوٗ بکر صدیٖقن، دوٚپنَس دٔلیٖل تہٕ وجہ، دوٚپنَس کِہیٖنۍ نہٕ حظ یا رسول اللہ، ابوٗ جہل اوسُم تُہُنٛد ایڈرَس پِرٛژھان، مےٚ نہٕ حظ ووٚنمَکھ نہٕ یا رسول اللہ استقامت اگر ژےٚ حُسنِ خاتمہ ضروٗرت چھِ، دیٖن چھُے ژےٚ، اگر ژٕ عقیٖدَت توحیٖدَس پٮ۪ٹھ چھُکھ اَتھ پٮ۪ٹھ روز مُستقیٖم، نہ چھُکھ ژٕ صُبحٲے آسان مومِن، شامَس چھُکھ آسان بیٚیہِ کیٛاہ، صُبحٲے گٔے سُنت، شامَس گٔے پنٛنہِ گَرِ بِدعت، صُبحٲے گوٚو وَنُن گَرٕ واجنہِ یہِ ڈرٛٮ۪س لاگُن چھُے نہٕ جٲیِز کینٛہہ، شامَس چھُ حظ پنٛنہِ گَرِ یورَے پِلناوان گژھ سلاد، مُسلمان گژھِ آسُن پنٛنِس دیٖنَس پٮ۪ٹھ قایِم تہٕ دایِم، اللہ تعالیٰ دِیِن یَتھ سٲرسٕے جماعتَس استقامت، رۄب کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ بیٛاکھ چیٖز، سُہ گوٚو ییٚمہِ سۭتۍ سون خٲتمہٕ رُت گژھِ، أسۍ کَرو توبہٕ کَروا اِنشاء اللہ، نبی صلی اللہ علیہ وسلم فرمو کُلُّ بنی آدم خطا و خیر الخطا اینا التواب، بنی آدمَس گژھِ غلطی، جدَس گژھِ سٲنِس غلطی تہٕ اَسہِ چھُ سٲنِس فطرتَس منٛز، مگر غلطی کَرنہٕ پَتَن گژھِ یُن اللہ تعالیٰ سٕنٛدِس دربارَس منٛز، معٲفی دِنہٕ وول، بخشَن وول، یہِ سورُے صِفت چھِ ذاتِ ذوالجلالِ حضرت اللہ، أسۍ سٲری کَرو توبہٕ اِنشاء اللہ، سون خاتمہٕ گژھِ رُت، اللہ تعالیٰ کٔرِن تمام مُسلمانَن کامیاب و کامران۔ علامت کیٛاہ چھِ وۄنۍ ییٚمِس خٲتمہٕ رُت گژھِ، تۄہہِ کِتھ پٲٹھۍ لَگہِ پاے أمۍ سُنٛد خٲتمہٕ گوٚو رُت؟ گۄڈنِچ علامت، ییٚمِس مَرنہٕ وِزٮ۪ن کٔلمہٕ گوٚو نصیٖب، یہِ گژھِ زانُن کہِ أمۍ سُنٛد خٲتمہٕ کیٛاہ گوٚو، أمۍ سُنٛد خٲتمہٕ چھُ رُت، ییٚمِس کٔلمہٕ گژھِ نصیٖب، اللہ تعالیٰ ہَس منٛز گوٚو أسۍ تہِ رۄبا، ییٚلہِ اَسہِ تہِ نِکھ سانہِ زیٚیہِ پٮ۪ٹھ تہِ تھٲیزِ ژٕ لا الہ الا اللہ۔ دوٚیِم، ییٚمِس موتہٕ وِزٮ۪ن ڈٮ۪کَس پٮ۪ٹھ عٲرقٕکۍ قطرٕ یِن، یہِ گژھِ زانُن أمۍ سُنٛد خٲتمہٕ چھُ رُت، تِکیٛازِ نبی اکرم صلی اللہ علیہ وسلم فرمو سُنن نسایس اندر فرمُکھ المؤمن یموت بعرق الجبین، ییٚلہِ مومِن چھُ ییٚمہِ دُنیا نیران تٔمۍ سٕنٛدِس ڈٮ۪کَس پٮ۪ٹھ چھِ عٲرقٕکۍ آثار آسان۔ نمبر ترٛےٚ، ییٚمِس جُمعہ دۄہ یا جُمعہ رٲتھ کیُتھ، یعنی یَتھ أسۍ وَنان چھِ برٛٮ۪سوارِ ہِنٛز راتھ، ییٚمِس جُمعہ دۄہ یا جُمعہ رٲتھ کیُتھ وفات گٔے، یہِ تہِ گژھِو تُہۍ یاد تھاوُن أمۍ سُنٛد خٲتمہٕ تہِ چھُ رُت، تِکیٛازِ یہِ چھُ مُسنَد احمدَس اندر صحیح حدیث مُبارک یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس طاعون چھِ بٮ۪مارِ سۭتۍ ییٚمہِ دُنیا نیرِ سُہ گژھِ زانُن کہِ تٔمۍ سُنٛد خٲتمہٕ چھُ رُت، اگر کانٛہہ مَستوٗرات پنٛنِس بَچَس جنم دِنہٕ وِزِ ییٚمہِ دُنیا نیرِ تٔمِس مَستوٗرات تہِ چھُ حُسنہِ خاتِمو کُے اِشارٕ کَران محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یَتھ پُرفِتَن دورَس منٛز دیٖنَس مضبوٗطی سان تھپھ کَرِ پَتہٕ اگر سُہ اَتھ حالتَس منٛز نیرِ سُہ تہِ گژھِ زانُن تٔمۍ سُنٛد خٲتمہٕ چھُ رُت، یُس شخص ییٚمہِ دُنیا نیرِ پَتہٕ آسَن لُکھ تٔمِس پٔتۍ کِنۍ تٔمۍ سٕنٛدِس نیرنَس پٮ۪ٹھ تعٲریٖف کَران، تٔمۍ سُنٛد آسَن رُت گٔنٛزراوان، تٔمۍ سُنٛد آسَن رُتُے وَنان، سُہ تہِ گژھِ زانُن تٔمۍ سُنٛد خٲتمہٕ تہِ چھُ رُت۔ اللہ تعالیٰ ہَس کُن کَرو دعا، اللہ تعالیٰ کٔرِن ییٚمہِ جماعتُک اِختِتام تہِ صحیح، رۄب کٔرِن سون خاتمہٕ تہِ آسان، بیٚیہِ کٔرِن سٲنِس خاتمَس تہِ اللہ تعالیٰ اَصٕل طٔریٖقَے عطا، یِم جماعتُک خٲتمہٕ تہِ کٔرِن اَصٕل طٔریٖقسٕے پٮ۪ٹھ، اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے کامیاب و کامران، رۄب دِیِن تمامَن مُسلمانَن عزت، رۄب کٔرِن یَتھ سٲرسٕے مجمَس عزت عطا، یَتھ پوٗرٕ یِم تہِ سٲنۍ عزیٖز، یِم تہِ سٲنۍ شفیٖق نوجوان یا سٲنۍ رے سفید ریش وٲلۍ بُزرگ، اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِیِن یِمَن بُزرگَن ہٕنٛز قدر کَرنُک توفیٖق رۄبِ کایِنات، عزت چھُ سون أتھۍ منٛز اگر أسۍ یِمَن بُزرگَن قدر کَرو، نبی اکرم صلی اللہ علیہ وسلم فرمو یُس سفید ریش وٲلِس بُزرگَس قدر کَرِ تٔمۍ سُنٛد چھُ عزت بخشان حضرت اللہ جل شانہُ جل ذکرہُ۔ پانہٕ ؤنۍ روٗزِو میشرٕ سان، پانہٕ ؤنۍ روٗزِو اِتحاد سان، پانہٕ ؤنۍ روٗزِو بایی چارہ سان، پانہٕ ؤنۍ بٔنِو نَم تہٕ ماز، پانہٕ ؤنۍ بٔنِو کُنی، اَسہِ چھُ دیٖن کُے، اَسہِ چھُ دیٖن سُے، اَسہِ چھُ قۄران تہِ سُے، اَسہِ چھُ احادیٖث تہِ تِمَے یِم ذِکِر کٔرۍ یَتھ اُمَتَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے صحت و سلامتی اَندَر، رۄبَس منٛز گوٚو پَروَردِگارا یِم بیمار چھِ شِفا کَرُکھ عطا، گَرَن منٛز چھِ بیمار رۄبا تِمَن کَر شِفا، مَستوٗراتَن منٛز بیمار تِمَن شِفا، بَچَن منٛز چھِ بیمار رۄبا تِمَن کَر شِفا، رۄبا یُس یَتھ مجمَس منٛز بیمار رۄبا تِمَن تہِ کَر شِفا، سٲنۍ علما سٲنۍ نظما پَروَردِگارا یِمَن کَر حِفاظت، یِہِنٛدٮ۪ن قدمَن قدمَن کَر حِفاظت، یِہِنٛدِس علمَس علمَس کَر بَرکَت، رۄبا اَسہِ کَر اِخلاص عطا، سٲنِس دعوتَس منٛز کَر اَسہِ اِخلاص عطا، سانہِ کامہِ منٛز کَر اَسہِ اِخلاص عطا، رۄبا یۄس نٮ۪ماز أسۍ پَران، یۄس عبادت کَران، یِم تہِ سٲنۍ معاملات، رۄبا اَسہِ بَناو پَنُن پنٛنٮ۪ن معاملاتَن منٛز مُخلِص۔ اللہ تعالیٰ کٔرِو تُہۍ سارنٕے صحت و عافیت عطا، پوٗرٕ مجمَس میٛانٮ۪ن رفیٖقَن سانٮ۪ن عزیٖزَن یِمَن تہِ تھٲیِن صحت و سلامتی اندر رۄبِ کایِنات۔ ہذا ما عندی وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ وسلم، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔